ماچھا ماچھ، ممہٕ کاکُن ماچھ، زنٛگن دوا، چھاتہِ دوا، زُکامس دوا، زنانن دوا، مۄہنِین دوا۔ ماچھا ماچھ، ممہٕ کاکُن ماچھ۔ اے، رٔٹِو ما سا ماچھ، اے۔ آ، مےٚ باسان، ییٚتہِ چلہِ میون ماچھ۔ شُرٮ۪ن دوا، بُجن دوا، بڑٮ۪ن دوا، لۄکٹٮ۪ن دوا۔ ہتے ژٕ کَتہِ ٲسکھ؟ ہے، بہٕ اوسُس أکیٛاہ گرے۔ اچھا، باقٕے بوزنا ژٕ؟ باقٕے اوسُس ٹھیٖکھٕے۔ ہتا بہٕ چھَس دَپان خانٛدارَس میون ماچھ۔ آز کَتہِ گوٚو سُہ برٛونٛٹھُک ماچھ؟ سُہ اوس پیور آسان۔ ہتا یہِ چھُ سورُے ڈُپلِکیٹ آز۔ اَدٕ تیٚلہِ کیٛاہ، یہِ اوس آسان برٛونٛٹھ سُہ ماچھ، سُہ پیور ماچھ۔ مےٚ چھُ زنٛگَن دگ، یَپٲرۍ چھَم چھٲتۍ خراب۔ کیٛاہ کَرٕ؟ ہتا وۄنۍ کیٛاہ کَرو؟ خانٛدارَس دیُت میون ماچھ۔ ہے، یَپٲرۍ کَتہِ چھُ یِوان ماچھ وول؟ تیٚلہِ اَنہٕ ہا نا لَگے ماچھ۔ وٕچھے مارکیٹ چھُے کٕنُن۔ ہتا مارکیٹ، سُہ چھُ آسان موٚکُر ماچھ۔ ہتا مےٚ باسیو ماچھ وول آو۔ ہتا ہن کرٛٮ۪کھ ہا چھِ گژھان۔ وَل ہٮ۪مہوس تیٚلہِ ماچھ کِلوٗ۔ تُل ٹھیٖک ہے چھُ۔ وۄنۍ وٕچھو کۭتِس چھُ ماچھ کِلوٗ تہٕ ہٮ۪مہوس۔ تُل ٹھیٖک چھُ، مےٚ تہِ حظ چھِ رۄپیَس 500۔ ژےٚ کوٗتاہ چھُے سۭتۍ؟ ہے، مےٚ تہِ چھِ تیُتُے 500 تہٕ۔ تُل ٹھیٖک حظ چھُ، رۄپیَس 500-500 ہٮ۪مہوس۔ تٔمۍ دِژ راتھ نہ خانٛدارنٕے تہٕ۔ اچھا۔ دَپان ہے 500 چھِ کٕنان کِلوٗ۔ آ، پوٚز چھُکھا وَنان؟ تیٚلہِ کیٛاہ؟ تُل ٹھیٖک حظ چھُ۔ اَے، پَتہٕ اَنو تۄہہِ نا تیٚلہِ ماچھ۔ تُل ٹھیٖک چھُ۔ اچھا، وۄنۍ نیرٕ تیٚلہِ، بہٕ کَرے تیٚلہِ فون۔ اَدٕ، اَدٕ، اگر ماچھ وٲلِس سۭتۍ کٔرۍ زِ آلو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ماچھ وٲلۍ؟ اہن سا، ژےٚ کیٛاہ چھُے باسان، بہٕ کیٛاہ واتُل چھُسا تیٚلہِ؟ ہے، مےٚ ہسا اوس ہیوٚن ماچھ کِلوٗ۔ اے، پٔکِو تیٚلہِ أنٛدرٕ۔ ہسا اَنٛدر، مےٚ اوس ہیوٚن بیٚنہِ تہِ ماچھ۔ آ، رُک ژٕ، ژےٚ تارے بہٕ فِکرِ۔ اَتھ ماچھَس کیٛاہ کَرٕ بہٕ، بوٗزتھا؟ ژےٚ ما چھے پَے، یہِ چھُ گۄڈَس تہٕ لیٚدرِ بَنٲیِتھ یہِ ماچھ۔ وَل، ژےٚ تارے بہٕ فِکرِ۔ ژےٚ گژھِ وۄنۍ میٛادٕ دودَے ماچھِ سۭتۍ کَرُن۔ اَدٕ رَٹہِ ماچھ وول ہے آوُے۔ السلام علیکم بھابھی۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ، اَصٕل پٲٹھۍ چھِ۔ اوہ اوہ، یہِ تاپھ کیٛاہ بَنان گوٚو تھوڑا لَرِ۔ آ، ؤنِو سا تُہۍ۔ مےٚ حظ اوس ماچھ نیُن۔ ماچھ کِلوٗ۔ اہن حظ۔ اہن حظ۔ اے، وٕچھِو سا ماچھ۔ یہِ کر سا مَزٕ، وٕچھ سا۔ ہے، یہِ ہسا چھُ ممہٕ کاکُن ماچھ، یہِ نہ سا چھُنہٕ ہُہ۔ ؤنِو ہسا ماچھ کِلوٗ کۭتِس؟ ژےٚ چھے پَیی، ممہٕ کاک چھُنہٕ کٕنان یہِ ڈُپلِکیٹ کینٛہہ۔ نہ۔ مےٚ وٲتۍ پٔتِم پیٖڑ یور یِوان۔ آ، بہٕ زانَتھ ژٕ۔ ہاں؟ چون ماچھ چھُ آسان پیور۔ بیٚیہِ دِ نظر، وٕچھ سا، ہاں؟ آ۔ وٕچھ۔ ماچھ چھُ پیور۔ وۄنۍ کَرَکھ ژٕ کٲم۔ ژےٚ چھو پَیی، اے، اَتھ ہسا چھِ یِہُس ریٹ ترٛٹھ۔ کوٗتاہ؟ 1150 رۄپیہِ چھُ کِلوٗ گژھان۔ ہے، تُہۍ کیٛاہ حظ وَنان؟ کُس؟ نیُن چھُو نہٕ، منظوٗری چھو نہٕ، بہٕ نیرٕ۔ ہے، نہ حظ، مےٚ حظ اچھا، تُلِو حظ۔ ہے، یہِ ہسا چھُ، وٕچھ سا، یہِ چھُ کٕمَن کٕمَن دادٮ۪ن دوا۔ ہے، اَسہِ دَپ، یہِ آسہِ 500 کِلوٗ۔ ہے، یہِ ہسا چھُ زنٛگن۔ ہے، اَسہِ ہسا صحتس خٲطرٕ چھُ یہِ بہتریٖن۔ اہن، ہے، اَسہِ ہسا ووٚن، یہِ چھُ 500 کِلوٗ۔ ہُہ، مان ژٕ، بہٕ چھُس گرِ نا زنانہِ پننہِ دِوان، وۄنۍ چھِ مےٚ پنٕنۍ وٲنٛس کٔڑمٕژ نا۔ ہاں۔ وۄنۍ چھُس بہٕ تٔمِس دِوان، ہاں۔ ہے، یہِ وٲنٛس گژھِ بیٚیہِ 5-6 ؤری کڑٕنۍ، بوٗزتھا؟ اہن حظ۔ بہٕ چھُس تٔمِس اوٚڑ اوٚڑ کِلوٗ دِوان۔ مان ژٕ، ہفتس چھِ سۄ اوٚڑ کِلوٗ کھٮ۪وان۔ یہِ چھا آسان آبس منٛز ترٛاوُن، چیوٚن اکھ گِلاس؟ ہے، دۄدس منٛز ترٛاو تہٕ، آ۔ آبس منٛز ترٛاو تہٕ، آ۔ ژۄچہِ مٔتھۍ تہٕ، دِتہٕ صُبحن نیٚچوِس چایہِ وِزِ۔ یہِ چھُنہٕ کینٛہہ۔ وٕچھ سا، ہے، رَٹھ سا، ٹیسٹ کر سا۔ ماچھ ہا چھُ باسان پیور۔ سُہ ہسا چھُ گوٚمُت کامہِ۔ نیر سا کھالُن سُہ، تٔمِس کر آلو، دَپُس گرِ چھُ آمُت یِتھ کٔنۍ پوٚژھ تہٕ نیر سا۔ تُل حظ ٹھیٖک چھُ۔ گژھ سا جلدی ژٕ۔ تُل کر حظ یہِ میٛانہِ بیٚنہِ سۭتۍ کَتھ۔ ہے، وۄنۍ ہسا 1150 رۄپیہِ چھُ، مےٚ دَپیو تۄہہِ چھُوا یہِ۔ تُل سا، وۄنۍ چھُو تُہۍ مےٚ کورِ زٕ، وۄنۍ کَتہِ کَرہو تۄہے گاٹہٕ؟ تۄہہِ دِمہو بہٕ 1100، بَس۔ اچھا، تُل۔ ٹھیٖک چھا؟ ژےٚ چھے آسان پَے، یہِ چھُنہٕ ہُہ ماچھ۔ مےٚ چھُ پٮ۪وان ہور کھسُن نا، بونٮ۪ن پٮ۪ٹھ یہِ ماچھ والنہِ۔ مالِک تہِ اوسُکھ یِوان۔ اہن سا، ژےٚ چھے پَیی، تِم تہِ زانن مےٚ۔ تِمن سۭتۍ تہِ آسہِ مےٚ نا زان واریاہ۔ مےٚ چھُ پٮ۪وان لنٛگن پٮ۪ٹھ کھسُن، بونہِ لنٛگن پٮ۪ٹھ والُن ماچھ۔ تَپٲرۍ چھُ وۄنۍ یہِ تیوٗتاہ خاص یہِ بِکان کِہیٖنۍ۔ نہ حظ، تَپٲرۍ چھُ کانٛہہ کانٛہہ ہٮ۪وان، اَکھ تُہنٛدِ مالِنۍ، بیٚیہِ چھِ تِم تَتٮ۪ن یِم ہمساے زٕ ژور اَصٕل، بَس۔ اَکٕے چھُ سُہ یِہوٚے گام اوترٕ کھووُر، بَس۔ بیٚیہِ چھُ آز نہ سا چھُنہٕ، آز چھُنہٕ یہِ پیور چھُنہٕ ہٮ۪وان، اَصٕل ماچھ چھے نہٕ کٕہٕنۍ۔ آز چھِ خٲلی سٲری دِوان ڈُپلِکیٹَس تھپھ۔ اہن سا، یہِ چھُ پوٚز۔ یِمن ما چھِ پَے ہتو اَتھ ہے چھِ أنٛدرٕ اِنفیکشن آسان۔ اہن سا، یہِ چھُ پیور ماچھ۔ تیٚلہِ کیٛاہ؟ یَتھ کیٛاہ سا کَرو؟ اہن، بہٕ چھُس دِوان۔ ہے، مےٚ پَے چھِ ژےٚ سٲنۍ تَپٲرۍ کیٛاہ۔ تِمن ترٛووُے مےٚ راتھٕے ماچھ چانٮ۪ن گرِکٮ۪ن۔ اہن سا، تِمو کوٚر کالہٕ فون، دوٚپُکھ، تۄہہِ چھُنا یَپٲرۍ اوس آمُت یِتھ کٔنۍ مامہٕ کاک۔ اَمے موٗجوٗب دِژ مےٚ یَپٲرۍ نظر نا، مےٚ دوٚپ، پَتہٕ پیٚیہِ اَتھ شیٖن، پَتہٕ گژھِ کار۔ مےٚ برونٛٹھ ہیٚژیو ژےٚ ییٚتہِ یہِ۔ سُے۔ وۄنۍ چھُ یہِ سا ہیوٚن کِنہٕ نہ؟ اہن حظ۔ نیر سا، 2 کِلوٗ۔ کھار سا پَنُن ڈُنٛگہٕ تہِ۔ اچھا، تُلہٕ کھارے ڈُنٛگہٕ۔ 2 کِلوٗ تھٲیزِ۔ آ، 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 2 کِلوٗ ترٛےٚ نہِ تہٕ۔ ہے، ژےٚ مےٚ کوٗر چھےٚ، رُک ژٕ، ژےٚ وَنَے بہٕ۔ یہِ 2-3 کِلوٗ کَتھ چھِ وَنان؟ ژےٚ چھیا باسان، یہِ چھُ مُفتٕے یہِ ماچھ؟ رُک، یِیِن أمِس خانٛدار تہِ۔ مگر یِمن تہِ کیٛاہ مَزٕ آسہِ یِوان ییٚتٮ۪ن۔ السلام علیکم ممکا۔ او، وعلیکم السلام۔ ٹھیٖک چھُکھا؟ ہے، بس ہسا شُکُر خۄدایَس کُن۔ آز کِتھ کٔنۍ گوٚوُکھ ژٕ یَپٲرۍ نظرِ؟ ہے، بہٕ کَتہِ چھُس وۄنۍ یِوان؟ یَنہٕ پٮ۪ٹھ یہِ ڈُپلِکیٹ ماچھ چھا نا، بہٕ چھُس نہٕ وۄنۍ یور یِوان کینٛہہ۔ مےٚ چھُ کھران وۄنۍ یور یُن۔ وۄنۍ آوُس بہٕ أمِس کورِ نِش نا، راتھ ترٛوو مےٚ یۄس ییٚتھٮ۪ن ٲس نا یہِ کچرس بِہِتھ۔ أہٕنٛدٮ۪ن گرِکٮ۪ن تہِ ترٛوو مےٚ راتھ ماچھ۔ سۄ گٔے أمِس بیٚنہِ۔ سۄے۔ اہن حظ۔ یہِ ہسا چھُ پیور ماچھ۔ ہے، مےٚ ہسا چھِ پَے۔ ژےٚ چھے پَیی؟ ہے، مےٚ ہسا چھِ پَے۔ تَلہٕ سا وٕچھ، چون مول تہِ اوس مےٚ نِش نِوان۔ ہے، مےٚ ہسا چھِ پَے۔ ہے، مےٚ ہسا اوٚن سُے بہٕ کامہِ پٮ۪ٹھ رٔٹِتھ۔ اچھا، پَکھ حظ ژٕ برونٛٹھ۔ حظ چھُ نِوان دۄہَس 800 رۄپیہِ۔ اہن حظ۔ أمۍ اوٚن سُے بہٕ تَتہِ پٮ۪ٹھ، وۄنۍ دیٖزٮ۪س تھوڑا اَصٕل ماچھ پَہَن نا وۄنۍ۔ بوز حظ، وٕچھ، ژےٚ چھے پَیی ماچھ، ژےٚ آو یا ماچھَس مَزٕ؟ اہن حظ، ماچھ۔ تھاو سا نظر، وٕچھ سا، یہِ چھُنہٕ ہُہ ماچھ کینٛہہ۔ یہِ چھُ آرجِنل ماچھ۔ اہن حظ، مےٚ حظ چھِ یہِ چھُ 1150 رۄپیہِ۔ مےٚ ووٚنُس، تُہۍ چھِو کورِ مےٚ، تۄہہِ دِمہو بہٕ 1100۔ وۄنۍ کیٛاہ کَرٕ؟ اہن حظ، مےٚ حظ چھِ پَے۔ بہٕ چھُس یِہِنٛدٮ۪ن گرِکٮ۪ن تہِ ترٛاوان ماچھ۔ بہٕ چھُس تور تہِ گژھان نا، تَتہِ ترٛٲے مےٚ راتھ 4 کِلوٗ۔ بیٚیِس ہمسایَس 2 کِلوٗ۔ اہن حظ، مےٚ حظ چھِ پَے چٲنۍ۔ تیٚلہِ دٔپۍ زِ 2 کِلوٗ تھاوٕنۍ۔ أمِس کَتہِ حظ اَنہٕ ہا بہٕ ماچھ؟ وۄنۍ خانٛدر چھُنہ نوٚوُے نوٚوُے، وۄنۍ ما پَزِ خانٛدارَس یہِ کَرُن؟ اہن حظ، پوٚز حظ چھُ، پوٚز چھُ۔ اہن حظ، بیٚیہِ گژھِ زنانہِ نا عزتھٕے کَرُن۔ اللہ تعالیٰ چھُ پَتہٕ تٔمِس پانَے کَران۔ اہن حظ، آ۔ وۄنۍ تھٲیزِ 2 کِلوٗ۔ او، تھاو سا نظر، یہِ چھُ کۄٹھٮ۪ن دوا۔ یہِ چھُ چھاتہِ دوا۔ کِلوٗ کۭتِس؟ لۄکٹٮ۪ن دوا، بڑٮ۪ن دوا۔ کِلوٗ؟ کِلوٗ حظ گژھان 1150 رۄپیہِ۔ تۄہہِ گوٚوٕ 1100 وۄنۍ۔ مےٚ لگہِ نا چھاتہِ۔ 2 کِلوٗ اَننے، ہے؟ تھاو حظ یہِ، تھاو حظ یَپٲرۍ حظ بٲجان۔ ژٕ کر کٲم اکھ، اگرے ژٕ اوٚڑُے کِلوٗ تہِ نِکھ یا کِلوٗ تہِ نِکھ، اہن حظ۔ أڑۍ پونٛسہٕ دِیِو، أڑۍ پونٛسہٕ یِم بہٕ نٔیِس پھیرَس نِنہِ۔ پیمٮ۪نٛٹ چھِ ژےٚ گژھان؟ ہے اہن سا، مےٚ ہسا چھُ گوٚبرِس فون چلان، بہٕ ما سا چھِ، یِم ہسا چھِ آز یِم ٹچ موبایل چلاوان۔ ژٕ حظ کٔرۍ زِ کٲم اکھ۔ اہن حظ۔ أسۍ نیرو نہ حظ وۄنۍ کِچنہٕ کِنی۔ ٹھیٖک۔ ژٕ حظ دیٖزِ مےٚ نمبر نا، اٮ۪کاوُنٛٹ نمبر۔ اہن حظ۔ دِ ژٕ أمِس ماچھ۔ ٹھیٖک۔ ہا کوٚت گٔے أمِس بیٛاکھ بیٚنہِ؟ سۄ گٔیے ڈُنٛگانہِ، خبر سۄ چھَنہٕ اورٕ یِنٕے۔ تام وَن تٔمِس، ہوٚے سۄ والہِ۔ مےٚ گژھِ نا پَتہٕ ژیر، ژےٚ چھے پَیی بہٕ کوٗتاہ دوٗر چھُس گژھان۔ اہن حظ، تورٕ چھَنہٕ پَتہٕ گٲڑۍ تہِ گژھان۔ تورٕ سا حظ چھُ دوٗر گام نا، اَوَے حظ مےٚ حظ چھِ پَے۔ مگر جایہِ پیوٗنٛتاہ چھُے بَنومُت اَصٕل، ہاں، یورٕ چھِ سیٖنری تہِ اَصٕل نا۔ یہِ ہسا گٔے یِہُسٕے کھڑا۔ ہے، اِنشاء اللہ خۄداے دِیٖنَے سا چھانہٕ، خۄداے دِیٖنَے چھانہٕ، بوٗزتھا؟ اہن حظ، مےٚ حظ چھِ پَے۔ وۄنۍ چھُو ہسا نیُن، اگرے نیُن، ژےٚ چھے پَیی مےٚ گژھِ ژیر، مےٚ کھٮ۪ن پَتہٕ ہوٗنۍ، مےٚ چھُ پٮ۪وان کٕمو وُڈٕر مٔلۍ۔ ہے، مےٚ ہسا چھِ پَے، تھٲیِو حظ کِلوٗ۔ أنِو حظ تُہۍ یہِ بانہٕ تہٕ کاشوٕ اکھ۔ شہم تہِ گوٚو نا۔ اوے گُلشَنے۔ دۄے کیا دو، چلے کلانہ ہو۔ بیٚیہِ ؤنِو حظ، بیٚیہِ اوسا گرٕ بار؟ شُکریہ، شُکریہ۔ وۄنۍ حظ تھٲیزیو اَصلٕے پَہَم۔ تُہۍ ٲسۍزیو کنٹِنیوٗ یِوان وَندَس یَپٲرۍ۔ وَندَس نہ حظ، تِژھ نہ حظ چھَنہٕ آز کٲم چَلان۔ آز چھِ کَمٕے کَمٕے سوٚت سوٚت کٲم چَلان، بوٗزتھا؟ اہن حظ، مےٚ حظ چھِ تہِ پَے، مگر تُہۍ ٲسۍزیو برونٛٹھ کالہِ اوسُس بہٕ یَتھ گامَس منٛز یِوان نا، مان ژٕ، بہٕ اوسُس اَنان ماچھَس ترٛےٚ بالٹیٖن سۭتۍ۔ اہن حظ۔ تِم ٲسۍ مےٚ گژھان ترٛٮ۪شوَے بالٹیٖن مۄکلان دۄہَس منٛز۔ اہن حظ۔ بہٕ اوسُس کنٹِنیوٗ یِوان پرٛٮ۪تھ دۄہ۔ آز چھُس بہٕ یِوان ریٚتۍ بعد۔ یہِ چھُ أتھۍ منٛز روزان نٮ۪صٕف زیادٕ۔ مےٚ ہسا چھِ پَے، وۄنۍ اوس تَمہِ ساتہٕ اوسُکھ ژٕ جوان، آز حظ چھُ وۄنۍ بُجَر آمُت۔ اہن سا، یَتھ بُجرَس کیٛاہ کَرو؟ یہِ چھُ اللہ تعالیٰ ہَس تام سورُے، بوٗزتھا؟ ییٚلہِ ژٕ مےٚ وُچھُکھ نہ حظ، ژٕ حظ اوسُکھ سیوٚد حظ جوان ہٹا کٹا، آز حظ چھُکھ ژٕ بٕڈیومُت وۄنۍ۔ اہن سا، یہِ چھُ گژھان پَتہٕ ییٚلہِ پَتہٕ گَرَس چھُنہ پٮ۪وان پٮ۪ٹھ۔ اہن حظ، مےٚ حظ چھِ تہِ پَے۔ یہِ چھُ گژھان ہُپٲرۍ شُرٮ۪ن خانٛدر، یِہُس واریاہ بُجَر۔ ژےٚ کَریوتھٕ تِمَن شُرٮ۪ن دۄن خانٛدر؟ اہن حظ، ہے، تِمَن ہسا شُرٮ۪ن ہِنٛدۍ شُرۍ تہِ زاے۔ آے؟ وَللہ۔ نہ، پَیی ٲس نہٕ، توتہِ کٔرۍ زِ یہِ اِنوایٹٕے کٔرۍ زِ۔ ہے، کیٛاہ سا کَرٕ ہَتھ ژٕ بہٕ اِنوایٹ؟ اہن سا، بہٕ ہسا چھُس بٕڈیومُت۔ مےٚ کَتہِ چھِ تَمہِ ساتہٕ چھے پَیی، تَمہِ ساتہٕ کۭتیٛاہ یادداشت چھُ گژھان اِنسانَس۔ ییٚلہِ وۄنۍ پانَس آسی وارٕ کارٕ، خۄداے دِنَے اِنشاء اللہ گۄڈٕ بَناونَے زینہٕ وینہٕ اَصٕل پٲٹھۍ، پَتہٕ وٕچھَکھ ژٕ اَمہِ ساتہٕ کیٛاہ بُنِل چھِ یِوان۔ اہن حظ، مےٚ حظ چھِ پَے۔ چلو حظ، ژٕ گژھ أمِس بیگمہِ نِش نا، بیٚیہِ گژھ أمِس سٲجنہِ، دَپُس، ہے، تۄہہِ چھُو وۄنۍ نیُن یہِ کِنہٕ؟ مگر وۄنۍ ووٚنمو کیٛاہ، کنٹِنیوٗ ٲسۍ زِ یِوان یَپٲرۍ۔ یار حظ، اِنشاء اللہ دِمہٕ بہٕ وۄنۍ رٮ۪تَس منٛز زٕ پھیرٕ چانہِ باپَتھ، نَتہٕ اوسُس بہٕ اَکوے پھیرٕ دِوان ؤرِیَس منٛز، رٮ۪تَس منٛز ییٚلہِ مےٚ نیٚچوِس یا کورِ آسہِ نا خانٛدر، ہے، ژٕ ہسا تھاوَتھ بہٕ تھزِ کُرسی پٮ۪ٹھ۔ وُنہِ چھِ آز کھوتَے، تُل بانہٕ کھہ یِم أتی پرٛٲرۍ زِ۔ آ، وَنان چھِ سٲری، بۄپرِسٕے خانٛدرٕکۍ دۄہ تہٕ پَتہٕ نہٕ روزان أسۍ یادٕے۔ چلو، یِژھ وَننہٕ ہان سۭتۍ چھِ اِنسانَس پھیٚکیو پیٚٹھۍ ناٹہٕ کھسان۔ ہے، دَپان حظ چھُ بۄنٕے ؤسِو نا۔ اچھا، بۄنہٕ کَنی دِموا؟ آ۔ ہے، پَکھ سا، ییٚتھَن ہسا چھِ سردی نا واریاہ۔ اَتھٕ ہُنٛدرے۔ پَکھ سا، کانٛگٕر چھا تَتہِ؟ ہے، تَتہِ ہسا، تَتہِ حظ چھُ اے سی مےٚ تھوٚمُت لٲگِتھ، تَمہِ ہسا چھُ تیٚلہِ چٮ۪مو تَموکھ دَم تہِ تٔتی، ٹھیٖک چھا؟ اَدٕ سا، ٹھیٖک چھُ۔ پَکھ حظ تیٚلہِ۔ ؤلِو حظ، پٔکِو حظ، بہٕ حظ کَرو تھپھ یہِ۔ پَکناو حظ۔ پَکھ حظ۔